آج تیل وقتم بیچ سونت وار کر سچو پات بھی رات پور اس پات کر تھال صبح نو چھس بوت اس چیز سوار اس شاستر حساب کر تم پت چھس پائنن پائنن گارن ہز ریت می شو مو بھائی بھی یتھے کنے سم شو اس پٹن گچھ اگر نو اٹھم اس بات وات اوس رانو بے سین پیو دی رانو تے رانو سو ہا کسن کیا چھ تاد گس تھاون تھالس مو ویتن برنٹ کن بے گس تھاون الہید تاتھ مز گژھِ تھاوٕنۍ گۄگٕجۍ یہِ چھِ وَنان کہِ ییٚمہِ ساتہٕ نَسا ہیرَتھ چھِ آسان سٲنۍ پیٚتٕر چھِ آسان آمٕتۍ تَمہِ دۄہ اَکہِ حِساب سالَس تِمَن چھُ حظ رۄخصت گژھان وَتہِ وَتہٕ گاش چھُ تِمَن أسۍ دِوان یِم چھِ ٲٹھ ژٲنٛگۍ آسان تہٕ بیٚیہِ تھوٚو مےٚ برونٛٹھ کَنٮ۪تھ یہِ دَپان یہِ چھِ مہ پِش اَجنی دوٗر بَگاوان اگر تِمَن وَتہِ یی کانٛہہ وِگٕن یِیَکھ ہِنڈرَنٕس کانٛہہ یِیَکھ تِم یہِ چھِ یہِ ہسا یہِ تِمن یہِ کران یہِ چھُ یہِ أسۍ کران چھِ یہِ چھِ تِمن کران سٮ۪ٹھاہ سہوٗلیت وَتہِ وَتہِ چھُ گاش تِم چھِ خوشی سان ییٚتہِ تہِ نیران خوشی سان چھِ تور تہِ واتان یہِ چھِکھ أسۍ تھاوان پَنٕنہِ حِساب یہِ بَتہٕ مۄنٛڈ چھِ أسۍ تھاوان دَپان ییٚمہِ ساتہٕ تُہۍ یِم ژٲنٛگۍ زٲلِو أسۍ چھِ اَمہِ ساتہٕ سِریَس تہٕ ژٔنٛدرَمَس کران پوٗزا تہٕ أمِس چھِ أسۍ وَنان کہِ بہٕ ہسا چھُس یِہِنٛدۍ اوس سۄ منتھٕر چھِ یِتھ کٔنۍ بہٕ وَنو تۄہہِ سۄ منتھٕر یَسمِن لوکے نِرالوکے نہ سوٗریو نہ اَپہِ چنٛدرما تَم اہم تَر تُم اِچھامہِ دیٖپم دُوا جَنارٕدنا دۄشوٕنی ژٔنٛدرَمَس تہِ تہٕ سوٗریَس تہِ پرٛیتَس شوٗنہِ رُپَسہِ یا مے مارگے پرٛیاسَن تہٕ تَمو اَنٛدکار سَنٛدوہم ناشاشو جَنارٕدنا پرٛیتَسہِ وایہِ رُپَسہِ یا مے مارگے یاستا شِپیا ناش موہ اَندِ بالہٕ نیترٕ نَمستَتے یامَے پاشوی کرٛشٹَس پِترٛنام پَے یاسہِ تا جوال سَمسَرتھ مہالکشمی تَمو اَندِ ناشی آشو مے آز ہسا چھے ژےٚ ایٚکچُؤلی کہِ تَتھ سَتھ برٛہم اَدتاوَت ماسَس پَکھٕتۍ واسرایَم واس یہِ کُس دۄہ چھُ آز آز ہسا چھِ اَسہِ أسۍ وَنو وۄنۍ ییٚمہِ حِساب جَنتھٲری حِساب چھُ اَسہِ یہِ ہسا یہِ پھاگَن پھاگنہٕ زوٗنہٕ پَچھِ چھِ آز تیٖلہٕ ٲٹھم تہٕ بیٚیہِ ہسا چھِ یہِ آز یہِ تیٖلہٕ ٲٹھمہِ ہُنٛدُے چھِ أسۍ یہِ سورُے یہِ کَران ییٚتٮ۪ن وٕنکٮ۪نَس سَنسکار دَپان چھِ أزکہِ دۄہ تیٖلہٕ ٲٹھمہِ دۄہ آ چھِو أسۍ تۄہہِ وارٕکار رۄخصت کَران سَمستا ماتا پِترٛانام تیشام پَرلوکے پرٛکاش وَردِ وَتھَم پَرلوک ییٚتہِ تُہۍ چھِو یَتھ لوکَس منٛز تُہۍ چھِو تَتٮ۪ن ہسا چھِو تۄہہِ ہاوُن تُہۍ پرٛکاشی پرٛکاشی چھِو أسۍ پنٛنہِ حِساب دِوان گور اَنٛدکار نِوار نَتھ جوتی روٗپ دیٖپ راجَم پَرِ کَلپیٛامہِ نَما پَتہٕ چھِ أسۍ دِوان اَتھ یِتھَے کٔنٮ۪تھ لَو ہِش یِتھ کٔنۍ پانہِ سۭتۍ دِژٕس دَپان چھِ اَمہِ پَتہٕ ہسا ؤتھو تہٕ درٛایہِ پَتہٕ کیٛاہ چھُ وۄنۍ کَرُن اَسہِ چھُ شامَن یُن وۄنۍ بیٚیہِ یہِ گژھِ یوٗتاہ وقت یَتھ تہِ چھُنہٕ پَرواے کیٚنٛہہ یہِ یوٗتاہ وقت یِمَن تہِ یَتھ تیٖلہٕ ژَنٛگٮ۪ن نیرنہِ پَتہٕ چھُ اَسہِ شامَن سَنٛدیا وقتَن یِم بیٚیہِ زالٕنۍ یَتھ چھِ یِوان تھاونہٕ زٕ میٚچہِ بَنٲوِتھ بَتہٕ میٚچہِ زٕ زٕ چھِکھ تھاوان بیٚیہِ چھِ اَتھ بَناونہِ آسان گۄڈنٮ۪تھٕے سۄیژٕ زٕ زٕ اَکھ سۄیژ چھِس منٛزَس ترٛاوان بیٚیہِ چھِس تیل پھٔلۍہَن اَتھ تیٖلَس منٛز ترٛاوان تیل پھوٚل چھِ أسۍ یَتھ تہِ دِوان اوٚڑ پیوٗن تَتھ دٲرِتھ ییٚکیٛاہ چھِ ییٚتٮ۪ن تہِ دیُن آسان دٲرِتھ یَتھ تیل پھوٚلا یَتھ بَتَس یُس یہِ مہاپِش آسہِ چھِ أسۍ تھاوان تہٕ تَمہِ پَتہٕ یۄس یہِ ہوٗنۍ مِٹ یہِ چھِ اَسہِ یہِ مِٹ تُلٕنۍ بَتہٕ مِٹ سورُے وارٕ کارُن تہٕ بیٚیہِ یِم تہِ ژٲنٛگۍ زٲلِتھ بیٚیہِ یۄس یہِ دوٚیِم چھِ اَسہِ تھٲومٕژ یۄس سۄیَتھ یہِ چھِ گژھِ شامَن زالٕنۍ ہۄ گژھٮ۪س اوٗرۍ منٛزَس دِنۍ دٲرِتھ پَتہٕ گژھِ تھاوُن گۄڈنٮ۪تھٕے سورٕ بٔنِس پٮ۪ٹھ ییٚتٮ۪ن تۄہہِ وٮ۪ستار آسوٕ پَتہٕ آسہِ دَرواز دٔچھ گیٹَس دٔچھِنۍ اَکھ کھووٕرۍ اَکھ یِتھَے کٔنٮ۪تھ یَپٲرۍ یَپٲرۍ أسۍ وَنو یِمنٕے تِم پِترَن ہُنٛد دوٚپُس اَسہِ دِیِو اگر اَسہِ غلط اَسہِ غلطی اَسہِ کٔرمٕژ تَتھ دیٖزیو معٲفی تہٕ سون اَنٛدکار تہِ کٲسِو یُس اَسہِ اَنٛدکار چھُ سُہ کٲسِو اَسہِ گوٚژھ پرٛکاشی پرٛکاش یُن سُہ چھُ أسۍ گۄڈنٮ۪تھٕے ییٚمِس رِکویسٹ کَران سوٗریہِ بھگوانَس تہٕ ژٔنٛدرَس گوٚو لِہاظا کٔرِتھ اگر پَرَمپَدا تَتہِ پٮ۪ٹھ آز تام چھِ أسۍ کیٛازِ ترٛاوو أسۍ چھِ پَکناوٕنۍ اَسہِ چھِ وٕنیُک تام تہِ پَکناو اَسہِ چھُ تیُتھ وِشواس بِہِتھ کہِ تِم ٲسۍ آمٕتۍ تِم ہسا نیرَن وۄنۍ وارٕ کارٕ أسۍ ہسا دِمو گاش سۭتۍ تِم ہسا دِن اَسہِ تہِ اَسہِ تہِ ہسا
کارن انگره اسمانگو هر وقت اگر لیتز لیتز کنید کمان تو هی بیزو سارگسی سارگس مزه است نجاره